مہارازا ہو، مٲلِس چھے سۄنہٕ کَن بٲلی۔ شاباش۔ مہارازا ہو۔ زار می۔ زار می۔ طوطس وَن تہٕ لولو۔ 1، 2، 3، 4، 5، 6۔ تِلہٕ بمبی۔ کُس چھُ یِمو منٛز ہٮ۪کان کَتھ کٔرِتھ؟ ہُمو منٛز کانٛہہ؟ وَلہٕ سا، اَنُن سا یَپٲرۍ۔ السلام علیکم ورحمۃ اللہ۔ آز چھُ چِلڈرٛنٕز ڈے، تہٕ یہِ دۄہ زون اَسہِ مُنٲسِب، أسۍ گُزارو یِمن خوٗبصوٗرت بچن سۭتۍ۔ یِم بچہِ چھِ جسمٲنی طور خاص، خاص اِن the sense, کانٛہہ چھُنہٕ ہٮ۪کان بوٗزِتھ، کانٛہہ چھُنہٕ ہٮ۪کان ؤنِتھ، کانٛہہ چھُنہٕ ہٮ۪کان پٔکِتھ، کانٛہہ چھُنہٕ ہٮ۪کان وٕچھِتھ، مگر یِم چھِنہٕ پتھ اَسہِ نارمل اِنسانن ہِنٛدِ نِش کُنہِ تہِ جایہِ، تِکیازِ یِم چھِ ہٮ۪کان لیکھِتھ، یِم چھِ ہٮ۪کان پنٕنۍ کتھ اَسہِ تانٮ۪تھ واتنٲوِتھ۔ آز کرو یِمنٕے نو نِہالن سۭتۍ کتھ۔ یِم چھِ زیبا آپا انسٹیٹیوٹ آف انکلوٗسِو ایجوکیشن سیمتھن بجبِہارٕکۍ سٹوٗڈنٹ، یِم زن زندگی منٛز یژھان چھِ واریاہ برونٛہہ پکُن۔ We'll speak to them. یِمن سۭتۍ کرو کتھ، یِہنٛزِ دِلٕچ کتھ بوزو، وٕچھو یِم کیٛاہ چھِ یژھان ونُن۔ کیٛاہ یِتھٮ۪ن ہِوٮ۪ن بچن ہٕنٛز حق ادٲیی چھا أسۍ کٔرِتھ ہٮ۪کان؟ کمنٹ باکس چھُ تُہنٛدِ خٲطرٕ یَلہٕ، لیکھتو پنٕنۍ راے۔ ژےٚ کیٛاہ سا چھُے گوٚبُر ناو؟ مےٚ چھُ ناو شاہد احمد بٹ۔ شاہد احمد بٹ۔ بٹ۔ کتہِ روزان؟ بہٕ چھُس روزان وِجبیارِ۔ وِجبیارِ۔ مٲلِس کیٛاہ چھُ ناو؟ فردوس احمد بٹ۔ اچھا۔ کلاس؟ کلاس، بہٕ چھُس پران موڈرِ کلاس۔ اچھا، سُہ کیٛاہ گوٚو؟ سُہ کُس کلاس گوٚو؟ یِہوٚے، زیبا آپا چھُ اِنسٹِچوٗٹ سکوٗل۔ مَزَے چھا تَتہِ؟ مَزٕ اَصٕل۔ کوٗتاہ مَزٕ؟ مَزٕ اَصٕل۔ گَرٕ چھا خۄش کَران کِنہٕ زیبا آپا؟ زیبا آپا سکوٗل گژھان۔ اچھا، اچھا۔ تہٕ کٔرِو سا أمِس کلیپ۔ شاباش۔ ژےٚ کیٛاہ چھُے ناو؟ شاباش، کٔرِو سا أمِس تہِ کلیپ۔ وَن سا یِمو منٛز کُس چھُ بیٚیہِ کَتھ کَران؟ اچھا، کوئی ہمیں گانا سنائے گا؟ کہاں ہے چاہے؟ ہاں، یہ ہمیں گانا سنائے گا۔ چلو، یہِ بوزناوِ اَسہِ بٲتھ۔ بوز سا۔ بلیے تھوت نے کنت لولو۔ بلیے تھوت نے کنت لولو۔ بلیے تھوت نے کنت لولو۔ زار می، زار می۔ زار می۔ طوطس وَن تہٕ لولو۔ شاباش۔ بیٚیہِ کُس بوزناوِ اَسہِ؟ تالیاں، تالیاں۔ یہ شاہد، شاہد۔ بوز سا۔ السلام علیکم وبرکاتہ۔ بوز سا ژٕ۔ مہاراج۔ کَرَکھ پانے تھپھ۔ مہارازا ہو، مٲلِس چھے سۄنہٕ کَن بٲلی۔ شاباش۔ مہارازا ہو، مٲلِس چھے سۄنہٕ کَن بٲلی۔ ہاے ہاے ویسیے، یارن ہے منٛد چھو۔ بہٕ ہیٚکے ڈانس کٔرِتھ اَتھ پٮ۪ٹھ؟ شاباش، شاباش، شاباش۔ ہاے، ژےٚ چھُے بٲتھ وَنُن۔ سہارٕ بِچاونَس، یارن ہے منٛد پٲونَس، بہٕ ہاے وَدنٲونَس، بہٕ ہاے اَسنٲونَس، سہارٕ بِچاونٲونَس۔ ہاے ہاے ویسیے، یارن ہے منٛد چھٲونَس، بہٕ ہاے وَدنٲونَس، بہٕ ہاے اَسنٲونَس، سہارٕ بِچاونٲونَس۔ ہاے ہاے ویسیے۔ بہت بڑھیا، تالیاں، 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 اس کے لیے تو تالیاں ہونی چاہیے۔ کیٛاہ سا چھُے گوٚبرا ناو؟ روف اعجاز۔ روف اعجاز۔ کتھ کلاسس پران؟ فورتھس۔ فورتھس۔ روزان کتہِ؟ شری پورہ۔ مزٕ چھا پرنس؟ کوتاہ؟ غلبہٕ۔ غلبہٕ مزٕ چھا؟ زیادٕ کیٛاہ کران خۄش؟ گِنٛدُن ہا کِنہٕ پرُن؟ پرُن۔ پرُن۔ اچھا، ژےٚ کیٛاہ چھُے ناو؟ محمد ڈار۔ محمد عبید ڈار۔ ڈار۔ مےٚ چھُ ناو مُنیٖر احمد ڈار۔ یس سر۔ تہٕ ڈار چھِ أسۍ دۄنوَے، ہاں؟ یس سر۔ اچھا، کَتھ کلاسَس پَران؟ فورتھَس۔ فورتھَس پَران۔ روزان کَتہِ؟ آرٲنی بِجبِہارا۔ آرٲنی بِجبِہارا، بہت بڑھیا۔ کُس سبجیکٹ خۄش لگان؟ فورتھ۔ فورتھ۔ سبجیکٹ، کِتاب۔ میتھ۔ میتھ۔ اردو۔ زٕ تہٕ زٕ کٔژ گٔے؟ آ، شاباش، شاباش۔ زٕ تہٕ زٕ کٔژ گٔے؟ شاباش، شاباش۔ کٔژ گٔے؟ نہ، اکھ، آ؟ زٕ، آ؟ ترٛےٚ، آ؟ ژور۔ ژور۔ أمِس تالیاں کٔرِو نا أمِس کِہیٖنۍ۔ بہت بڑھیا، بہت بڑھیا۔ وَن سا، ژےٚ کیٛاہ چھُے ناو یارا؟ ناو مسروٗر۔ مسروٗر۔ کَتہِ روزان؟ شالہ گام۔ کَتھ کلاسَس پَران؟ مایلڈ۔ کَتھ کلاسَس پَران؟ Mild category. اچھا۔ Mild category. سُہ کیٛاہ گوٚو؟ فِفتھ۔ فِفتھ۔ اچھا، ٹیٖچرو منٛز کُس ٹیٖچر زیادٕ خۄش کران؟ نیما میم۔ نیما میم، کیٛازِ؟ وہ ہمیں اسی لیے وہ اچھی لگتی ہے کہ وہ ہمیں پڑھاتی ہے اچھی، اسی لیے۔ باقی نہیں پڑھاتے؟ نہیں، وہ نیما میم پڑھاتی ہے، اسی لیے۔ اچھا، نیما میم کے لیے تالیاں، ہاں۔ اچھا، بیٚیہِ کُس ہیٚکہِ اَسہِ کینٛہہ بوزنٲوِتھ؟ مسرور، کہاں ہے، کہاں ہے مسرور؟ ہاں، کیٛاہ؟ وَن سا کیٛاہ؟ میم کیا؟ أتی، أتی، وَن ٹوٗ کینٛہہ۔ اچھا، وَن ٹوٗ کَس چھُ تَگان؟ وَن ٹوٗ۔ پَتھر بِہِتھ، پَتھر بِہِتھ۔ اچھا، اچھا، ایکشن، ایکشن، وَن ٹوٗ۔ شاباش۔ تُل سا ایکشن۔ 1 2 3 4 5 6۔ تِلہٕ بمبی۔ AB کس کو آتی ہے؟ AB کس چھُ تگان؟ وَتھ، وَتھ، سوز، سوز، سوز۔ شاباش۔ رحیٖم یا AB؟ رحیٖم۔ ہاں، شاباش۔ ہاں، رحیٖم، رحیٖم۔ رحیٖم، رحیٖم، رحیٖم۔ جانی، جانی یس پاپا، ہتی شُگر نہ پاپا۔ شاباش۔ بیٚیہِ کُس کرِ کتھ تۄہہِ منٛز، کتھ کُس کرِ؟ یِمو کٔر کتھ۔ وَل سا، وَل سا، وَل سا، وَل سا، پَکھ، پَکھ۔ میرا نام محمد ارشاد شیخ ہے۔ میں آشیشی پورہ میں اننت ناگ میں رہتا ہوں۔ میں زیبا آپا انسٹیٹیوٹ بجبہارہ میں پڑھتا ہوں۔ شاباش۔ تلاوت، تلاوت، بسم اللہ۔ بسم الله الرحمن۔ الحمد لله رب العالمين۔ الرحمن الرحيم۔ مالك يوم الدين۔ إياك نعبد وإياك نستعين۔ اهدنا الصراط المستقيم۔ صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين۔ صدق الله العلي العظيم۔ جزاک اللہ، جزاک اللہ، جزاک اللہ۔ اچھا بچو، آز چھُ چلڈرنز ڈے۔ کیٛاہ چھُ؟ Happy children's day. ہاتھ اٹھاؤ، شاباش، سارے ہاتھ اٹھاؤ۔ Children's day. یِمن بچن سۭتۍ کتھ کٔرِتھ کوتاہ گوٚو دِل شاد، کوتاہ گوٚو دِل خۄش، امیُک بیان ہٮ۪کہٕ نہٕ بہٕ کٔرِتھ کینٛہہ۔ I hope کہِ وٕچھن والٮ۪ن ہُنٛد دِل تہِ آسہِ واریاہ زیادٕ خۄش کوٚرمُت۔ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ Thank you so much, thank you so much, thank you so much. چلو، آپ سے بات کر کے بہت اچھا لگا۔